أسۍ اگر مۄردٕ چھُ مَران، سُہ کَپٲرۍ کَڑو أسۍ؟ اگر مہراز کَڑو، سُہ کَپٲرۍ کَڑو أسۍ؟ اَسہِ نہ حظ وَتھ چھَنہٕ کِہیٖنۍ تہِ۔ اگر معموٗلی شیٖن پیٚیہِ، أسۍ چھِنہٕ ہٮ۪کان، اَسہِ اوس گَرَس منٛز کِڈنی پیشَنٹ، بَچَن ہِنٛز ریٚہہ اگر نَکھَن ٲسۍ أسۍ کھالان سُہ اوٚتھ آسان سڑکہِ پٮ۪ٹھ۔ ضلع پلوامہ کے ترال علاقے میں آری پل اور اس سے منسلک گلشن پورہ گاؤں میں خستہ حال سڑک کے باعث عوام کو عبور و مرور میں سخت مشکلات کا سامنا کرنا پڑ رہا ہے۔ اَسہِ حظ چھُ پرابلم وٕنکیٚنَس حظ چھُ ڈِجٹل زمانہٕ۔ یَتھ زمانَس اندر تہِ چھُنہٕ اَسہِ روڈ گرٕ تام۔ اَسہِ چھُ پٮ۪وان پَنٕنۍ بُزرگ، اگر کانٛہہ بٮ۪مار چھُ آسان، سُہ پٮ۪وان نَکھَس پٮ۪ٹھ نیُن وٕنکیٚنَس تہِ۔ اَسہِ حظ کوٚر اَمہِ خٲطرٕ واریاہ لَٹہِ، مگر اَسہِ چھُنہٕ یہِ روڈ گژھان کَمپٕلیٖٹ کینٛہہ۔ تہٕ یِم حظ چھِ پانہٕ ؤنی یِم کران، یہِ حظ چھِ کۄل، یَتھ نیرِ نہٕ وَتھٕے، اگر نہٕ وَتھ چھِ تہٕ تیٚلہِ ؤنۍ تَن اَسہِ گورمٮ۪نٛٹ تی، أسۍ کوٚت گژھو، أسۍ کَتہِ بَسو۔ سڑک نہ صرف خستہ ہے بلکہ انتہائی تنگ بھی، جس سے لوگوں کو ذہنی اور جسمانی کفت کا سامنا رہتا ہے۔ أسۍ اگر مۄردٕ چھُ مَران، سُہ کَپٲرۍ کَڑو أسۍ؟ اگر مہراز کَڑو، سُہ کَپٲرۍ کَڑو أسۍ؟ اَسہِ نہ حظ وَتھ چھَنہٕ کِہیٖنۍ تہِ۔ أسۍ حظ چھِ وَتہِ خٲطرٕ سَخ تنٛگ گژھان۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو تُہۍ اَسہِ حمایت۔ لوگوں کا دعویٰ ہے کہ انتظامیہ کی نوٹس میں لائے جانے کے باوجود سڑک کی مرمت اور کشادگی انجام نہیں دی جا رہی۔ اَسہِ چھُ صحیح مُشکِلات۔ اَمہِ خٲطرٕ کَرے اَسہِ واریاہ لَٹہِ اپیٖل، مگر کانٛہہ کوٚر نہٕ اَمیُک غور۔ اگر اورٕ کینٛہہ بجٹ چھُ واتان، تہِ چھُ کھٮ۪وان أنٛزِم أنٛزِم۔ یَتھ وَتہِ چھُنہٕ واتان کِہیٖنۍ تہِ۔ اگر معموٗلی شیٖن پیٚیہِ، أسۍ چھِنہٕ ہٮ۪کان، اَسہِ اوس گَرَس منٛز کِڈنی پیشَنٹ، بَچَن ہِنٛز ریٚہہ اگر نَکھَن ٲسۍ أسۍ کھالان سُہ اوٚتھ آسان سڑکہِ پٮ۪ٹھ۔ کٲنٛسہِ غریٖبَس چھَنہٕ گٲڑۍ، سُہ کیٛاہ حظ کَرِ؟ کٲنٛسہِ چھُنہٕ بایِک، سُہ کیٛاہ کَرِ؟ یَتھ محلَس منٛز چھِ غریٖب غُربات تہِ بَسان، أمیٖرٕے یوت ما چھِ بَسان؟ مگر ییٚمیُک چھُنہٕ، زانٛہہ چھَنہٕ یہِ وَتھ کَمپٕلیٖٹ گژھان، نہ چھِس دِوان بَناونہٕ یَتھ، تہِ چھُنہٕ تَران فِکرِ اَتھ کُس چھُ برٛیک اَنان۔ اَسہِ حظ گژھِ یہِ وَتھ نیرٕنۍ بِلکُل اَصٕل آرام سان، یُس زَن اَسہِ پَگاہ پرٛابلِم گژھِ نہٕ۔ BDO آری پل نے فون پر بتایا کہ وہ جلد ہی اس حوالے سے علاقے کا جائزہ لیں گے۔ ترال سے شبیر بٹ کی رپورٹ۔